بنامِ جہاندارِ جاں آفریں، حکیمِ سخن بر زباں آفریں۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ وهو الغفور الودود، ذو العرش المجید، فعال لما یرید۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. جہاں وظیفۂ خیر الانام ہوتا ہے، جہاں وظیفۂ خیر الانام ہوتا ہے، عنایتوں کا وہاں پہ پیام ہوتا ہے۔ فرازِ عرش سے ہوتا ہے رحمتوں کا نزول، جہاں نبی پہ درود و سلام ہوتا ہے۔ السلام علیکم ورحمۃ اللہ۔ بزمِ شعر و ادب شمالی کشمیر کہِ طرفہٕ تۄہہِ سارنٕے پژھٮ۪ن، سٹوڈنٹن وۄژھِ وٲنٛجہِ استقبال۔ تُہۍ چھِو زانان زِ آز چھِ أسۍ گُزران متبرک دۄہو منٛز، یَتھ أسۍ ماہِ صیام چھِ وَنان۔ ماہِ صیامَس منٛز حمدیہ، نعتیہ مُشٲعرُک اہتمام کرُن چھُ باعثِ صد افتخار، ییٚمیُک اعزاز۔ اکثر چھِ أسۍ صدارتس پٮ۪ٹھ کٲنٛسہِ استدعا کران، مگر یتھ پانہٕ پاک پروردگار صدارت آسہِ کران، تہٕ مےٚ باسان تتہِ چھِ مُنٲسِب یہِ کینٛہہ زِ أسۍ دِمو کٲنٛسہِ دعوت باضٲبطہٕ صدارت خٲطرٕ۔ ہاں، البتہ اَسہِ چھِ کینٛہہ ذی وقار پٔژھۍ۔ صٲب چھِ تِم تھاوان برونٛہہ تشریف۔ منظور احمد وانی صٲب۔ منظور احمد وانی صٲب، ؤنِو۔ غلام رسول وانی صٲب چھِ آلریڈی تشریف آور۔ بشیر احمد بٹ صٲب، بشیر احمد بٹ صٲب چھِ۔ یِمن سۭتۍ کرو أسۍ استدعا غلام محمد بیگ صٲبس۔ غلام محمد بیگ صٲب۔ صدر بزمِ شعر و ادب شمالی کشمیر جناب یوسف سلیم صٲبس زِ تِم کرن خۄطبہٕ۔ ومن تطوع خيرا فإن الله شاكر عليم. ربنا پھر اس کے بعد ہوگی رب کی بڑی عنایت، پھر اس کے بعد ہوگی رب کی بڑی عنایت۔ آغاز میں اگر ہو قرآن کی تلاوت۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ جناب محمد سعید مسعودی صٲب۔ زمزم و کوثر و تسنیم نہیں لکھ سکتا، زمزم و کوثر و تسنیم نہیں لکھ سکتا، یا نبی آپ کی تعظیم نہیں لکھ سکتا۔ میں اگر سات سمندر بھی نچوڑوں راحت، میں اگر سات سمندر بھی نچوڑوں راحت، آپ کے نام کی ایک میم نہیں لکھ سکتا۔ استدعا جناب جی ایم زاہد صٲبس، ہم پر جناب جی ایم زاہد۔ شُکریہ۔ حوصلہٕ افزٲیی چھِ ضروٗری۔ ییٚلہِ أسۍ کٲنٛسہِ ہٕنٛز حوصلہٕ افزٲیی چھِ کران، تَتھ چھِ اکھ تحریٖک میلان، تھوڑا سا۔ تہٕ یِہٕنٛز سایہِ ہٮ۪تھ چھِ رنٛگ رنٛگ اَسہِ میلان۔ تہٕ خصوٗصاً بزمِ شعر و ادب چھُ پالہِ کشمیر، یُس چھُ یِم صدر ییٚمِکۍ جناب یوسف سلیٖم صٲب چھِ، تہٕ یِمن پٮ۪ٹھ چھِ جناب رشیٖد منصوٗر صٲبٕنۍ زیادٕ عنایت، تہٕ یِم چھِ بار بار یِمن اکھ زٕ مِنٹ۔ خۄدخواہ شاعر تشریف لایہِ، یِہُنٛد یہِ حوصلہٕ افزٲیی پُر نوٗر محفل سے ہمیں بھی کچھ ملے۔ ذیشان رسول کائنات، سارنٕے اَسہِ۔ جانہِ جانان زُو وتے۔ مطلب چھِ شعر شٲعر لیکھان چانہِ سۭتۍ، پننِس پانس ؤنِتھ۔ شعر شٲعر لیکھان چانی سۭتۍ، گُل چھِ قلمس پھۄلان چانی سۭتۍ۔ شعر شٲعر، شُکریہ۔ شعر شٲعر لیکھان چانی سۭتۍ، گُل چھِ قلمس پھۄلان چانی سۭتۍ۔ آ، مشتاق صٲب، زندگی گٔے نہٕ تھامہِ از تامتھ۔ زندگی گٔے نہٕ تھامہِ از تامتھ، وٮ۪تھ تہِ ہردم پکان چانہِ سۭتۍ۔ شُکریہ۔ زندگی گٔے نہٕ تھامہِ از تامتھ، وٮ۪تھ تہِ ہردم پکان چانہِ سۭتۍ۔ تہٕ پوٗرٕ ہۄنٛدران چھُس اگر وقتس، شہناز رشید صٲب، پوٗرٕ ہۄنٛدران چھُس اگر وقتس، سُر ڈیرہ زُوان چانہِ سۭتۍ۔ پوٗرٕ ہۄنٛدران، یا پوٗرٕ ہۄنٛدران چھُس اگر وقتس، سُر ڈیرہ زُوان چانہِ سۭتۍ۔ تہٕ از تہِ بے شک چلان گژھنہٕ گٔژھِتھ، شبیر صٲب، از تہِ بے شک چلان گژھنہٕ گٔژھِتھ، میانہِ کُنیُک دُکان چانی سۭتۍ۔ از تہِ بے شک چلان گژھنہٕ گٔژھِتھ، میانہِ کُنیُک دُکان چانی سۭتۍ۔ تہٕ عٲش آسوٗدگی وقار عزت، عٲش آسوٗدگی وقار عزت، اظہرٕکۍ آن بان چانی سۭتۍ۔ عٲش آسوٗدگی وقار عزت، اظہرٕکۍ آن بان چانی سۭتۍ۔ تہٕ شعر شٲعر لیکھان چانی سۭتۍ، گُل چھِ قلمس پھۄلان چانہِ سۭتۍ۔ تہٕ نعتیہ کینٛہہ شعر کرٕ بہٕ پیش۔ مطلب چھِ، تنہا صٲب، ییٚمِس نہٕ چون محبت، تٔمِس تہِ خبرِ گژھان۔ ییٚمِس نہٕ چون محبت، تٔمِس تہِ خبرِ گژھان۔ ژلان یُس چھِ ژےٚ نِش دوٗر، تس تہِ بور تُلان۔ ییٚمِس نہٕ چون محبت، تٔمِس تہِ خبرِ گژھان۔ ژلان یُس چھِ ژےٚ نِش دوٗر، تس تہِ بور تُلان۔ تہٕ سُہ بادشاہ زِ ییٚمِس تھوٚد نہٕ کٲنٛسہِ ہُنٛد دربار۔ سُہ بادشاہ زِ ییٚمِس تھوٚد نہٕ، نوٗر الدیٖن بوے صٲب، زِ سُہ بادشاہ زِ ییٚمِس تھوٚد نہٕ کٲنٛسہِ ہُنٛد دربار، تتٮ۪ن نہٕ کٲنٛسہِ رُکاوٹ، نہٕ کانٛہہ بدن لرزان۔ سُہ بادشاہ، شُکریہ سر، سُہ بادشاہ زِ ییٚمِس تھوٚد نہٕ کٲنٛسہِ ہُنٛد دربار، تتٮ۪ن نہٕ کٲنٛسہِ رُکاوٹ، نہٕ کانٛہہ بدن لرزان۔ تہٕ یہِ شعر تۄہہِ سارنٕے ہٕنٛدِ خٲطرٕ، تہٕ لۄکُٹ سُہ کوٗت تہِ ٲسِن، مگر بہٕ وَنہٕ یُتُے۔ روشن صٲب، لۄکُٹ سُہ کوٗت تہِ ٲسِن، مگر بہٕ وَنہٕ یُتُے، ژٕ یَس تہِ وِردِ زبان چھُکھ، تٔمِس چھُ رۄد بہران۔ شُکریہ۔ لۄکُٹ سُہ کوٗت تہِ ٲسِن، لۄکُٹ سُہ کوٗت تہِ ٲسِن، مگر بہٕ وَنہٕ یُتُے، ژٕ یَس تہِ وِردِ زبان چھُکھ، تٔمِس چھُ رۄد بہران۔ تہٕ یہِ وٲنٛس مۄکلہِ، مگر توتہِ ہٮ۪کہٕ نہٕ گٔنٛزرٲوِتھ۔ عابد صٲب، یہِ وٲنٛس مۄکلہِ مگر توتہِ ہٮ۪کہٕ نہٕ گٔنٛزرٲوِتھ۔ اگر بہٕ گٔنٛزرٕ صرف چٲنۍ کٲتۍ چھِم احسان۔ یہِ وٲنٛس مۄکلہِ مگر توتہِ ہٮ۪کہٕ نہٕ گٔنٛزرٲوِتھ۔ اگر بہٕ گٔنٛزرٕ صرف چٲنۍ کٲگۍ چھِم احسان تہٕ پننِس وۄستادس یہِ شعر تاجور صٲبس، تہٕ ٲخرس بہٕ ؤنِتھ ہٮ۪کہٕ نہٕ اَمہِ علاوٕ کِہیٖنۍ۔ تہٕ ٲخرس بہٕ ؤنِتھ ہٮ۪کہٕ نہٕ اَمہِ علاوٕ کِہیٖنۍ۔ گٔٹِس اندر ژےٚ دیُتُتھ یُس سُہ گاش چھُس خرچان۔ تہٕ ٲخرس بہٕ ؤنِتھ ہٮ۪کہٕ نہٕ اَمہِ علاوٕ کِہیٖنۍ۔ گٔٹِس اندر ژےٚ دیُتُتھ یُس سُہ گاش چھُس خرچان۔ ییٚمِس نہٕ چون محبت، تٔمِس تہِ خبرِ گژھان۔ ژلان یُس چھُ ژےٚ نِش دوٗر، تس تہِ گور تُلان۔ تہٕ شُکریہ۔